سان برگ کاہ۔ صبا چھم۔ چھُ گواہ دہر البکا بحر البکا۔ لیکھان چھِ تٔتھۍ منٛز۔ چھُ گواہ دہر البکا بحر البکا۔ ؤلِو لیکھان چھِ تٔتھۍ منٛز۔ أتی کرو حضرت زہرا سلام اللہ۔ یِمن دٲدۍ لدان دۄکھٕ صدرٕ گٔے تھار۔ ؤلِو زانن تِمے یِمن دٲدۍ لدان دۄکھٕ صدرٕ گٔے تھار۔ سٲری یک زبان ہٮ۪مو تِمے دود زانن تِمے کٲشِر پٲٹھۍ وَنوس، یَس کٲنٛسہِ مُصیٖبت چھُ یِوان، مرہون سہلاب چھُ یِوان، اَمِچ شَلہٕ کِتھ چھِ تِمَے زانان۔ کٲشِر پٲٹھۍ یعنی یَتھ جایہِ ترٛٮ۪گُل پیٚیہِ، تٔتھۍ جایہِ چھِ صاحبِ کلام وَنان، دَپان، یِمَن مُصیٖبت یی یا یِمَن مُشکِلات چھِ یِوان، اَمِچ سَلکی یہِ درد چھِ تِمَے زانان۔ وۄنۍ یَس نہٕ آو، سُہ چھُنہٕ اَمِچ یہِ درد محسوٗس کران، یعنی تٔمِس چھُنہٕ آسان وُنہِ آمُت۔ دَپان، تِمَے دود زانان، یِمَن یہِ مُصیٖبت مُشکِلات یی، یہِ مُصیٖبت چھِ تِمَے زانان، نہ کہِ ہُم یِمَن نہٕ وُنہِ آمُت آسہِ۔ کیٛاہ چھُ صاحبِ کلام وَنان؟ محبوب چھےٚ پرٛٮ۪تھ دٲدۍ کتھا، چھےٚ پرٛٮ۪تھ دٲدۍ کتھا۔ عبرتا حسرتا۔ حسرتا لیکھن آو عیب راتھا۔ واقعاً تُہۍ وٲتِو مقصدس نِش۔ چھِ لیکھان چھےٚ پرٛٮ۪تھ دٲدۍ کتھا، چھےٚ پرٛٮ۪تھ دٲدۍ کتھا۔ حسرتا لیکھن آو عیب راتھا۔ بیٚیہِ وَنَے بہٕ پَنُن جان کَرَے نثار۔ مہِبو بیمارِ کربلا یاد آو خلقو، چھےٚ پرٛٮ۪تھ مگر ودنٕچ باک چھَنہٕ ییٚتہِ گژھان کِہیٖنۍ، کیٛازِ ییٚتہِ چھُنہٕ وۄنۍ عبرت۔ چھِ لیکھان خلقو چھےٚ پرٛٮ۪تھ حضرت زہرا سلام۔ بیٚیہِ وَنَے، یۄس اَسہِ بٮ۪مار چھُ یا بٮ۪مار دار چھُ، مدِ نظر چھُ بٮ۪مار، اَسہِ چھِ گرن منٛز بٮ۪مار۔ خدایا، شفیع تہٕ وسیٖلہٕ چھُ سید الساجدین امام زین العابدین۔ عظیٖم یہِ شخص چھُ آز شہیٖد امام جعفر صادق۔ خداوندا، سارنٕے بٮ۪مارن کر سٲنِس بٮ۪مارس صحت شفایہِ عاجل عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف کرمُک دوا۔ ہیٚیِو سٲری برزبان مگر ودنٕچ باکھا دِیِو عزادارن سٲری شودا۔ خلقو چھےٚ پرٛٮ۪تھ حضرت زہرا روٗزۍنو رٲضی۔ یِہوٚے گوٚو اکھ خراج عقیدت کرُن امام زین العابدین علیہ الصلوۃ والسلام۔ وۄنۍ چھُ تۄہہِ عزادارو وَدُن، وۄنۍ چھُ وَدُن۔ ییٚلہِ وۄنۍ امام زین العابدین علیہ السلام بدُنیا آو، اتھ خانوادس منٛز کِژھ خوشی گٔے۔ پننہِ جایہِ ہیٚزِ سٲری برزبان، دٮ۪و پروردگار کرِ سانٮ۪ن دادٮ۪ن پننہِ لطف کرمُک دوا۔ محبوب عابدین شاہ۔ سٲری وَنو، أسۍ چھِنہ دٲدۍ لدٕے آز جمع گٔمٕتۍ أمِس شہیٖد سٕنٛدِس ناوَس پٮ۪ٹھ۔ تہٕ یِہوٚے امام زین العابدین کَرُن یاد۔ دَپوس، پاک پروردگار، أسۍ کوٚت گژھو؟ واسطہٕ چھُ یِہوٚے امام زین العابدین۔ زنجیٖر تہٕ زولان ٲسۍ کٔرِتھ۔ خدایا، سانٮ۪ن بٮ۪مارن کر شفا۔ عزادارانِ سید الشہداء، سٲری ہیٚیِو بر زبان۔ آے چھِ لیکھان، کیٛاہ کَرِ أمِس ذٲکرَس؟ آے بیمارِ کربلا سٕنٛدِ دۄکھٕ لدٕ سٲری ہیٚیِو بر زبان۔ بس، بس، صبر، صبر۔ امام صٲب۔ ییٚلہِ یِہوٚے امام زین العابدین علیہ السلام زاو، ہیٚرِ کیُتھ ملکو چھُ زوٗل کوٚرمُت، ہیٚرِ کیُتھ چھُ آسمان آمُت سجاونہٕ۔ مگر وۄنۍ ییٚتہِ وۄنۍ زاو، تَتہِ کیُتھ ماحول چھُ خوشی ہُنٛد۔ ملک چھِ عرض کران، پروردگارا، یوٗت آسمان کیٛازِ چھُ آمُت سجاونہٕ؟ زٔمیٖنن کیٛازِ چھُ زیٖنت لوٚگمُت؟ زیٖنت کیٛازِ لوٚگ أمۍ زٔمیٖنن؟ أمۍ لوٚگ امام زین العابدین علیہ السلام آو بدُنیا۔ مگر اتھ گرس منٛز تیٖژ خوشی چھِ، ییٚمہِ ساتہٕ امام زین العابدین علیہ السلام زاو۔ ییٚلہِ زاو سُہ امام، ژۄنٛزٕ تہٕ غۄلام۔ ؤنِو بیٖب شوہر مانے، بیٖب شوہر۔ ییٚلہِ زاو سُہ امام، ژۄنٛزٕ تہٕ غۄلام، بیٖب شوہر۔ کِژھ خوشی چھِ اتھ گرس منٛز۔ گٔے شاد شاد کٔرِن آزاد۔ شُکرانے سٮ۪ٹھاہ اتھ گرس منٛز چھِ اکھ دوستدار باے، ییٚمۍ سُنٛد ناو تُہۍ سٲری بہتریٖن زانان، یَس ناو اوس شیٖری۔ واریاہ خدمت اتھ گرس منٛز کٔرمٕژ، ماے محبت۔ کِژھ تربیت رٔٹمٕژ چھِن امام حسینس نِش، کِژھ تربیت رٔٹٕن یِمن اہلِ بیتن حضرت زہرا سلام اللہ علیہَس نِش۔ مگر أمِس ووٚن امام حسین علیہ الصلوۃ والسلامن، شیٖرِنۍ، سٲنِس گرس منٛز آیہِ وۄنۍ خوشی، وۄنۍ ہٮ۪کَکھ ژٕ نیٖرِتھ۔ مگر یہِ چھَنہٕ مانان نیرُن۔ یا امام، مےٚ چھا کینٛہہ تقصیٖر؟ دوٚپنَس، نہ۔ یعنی یۄس أمۍ سٕنٛز خاندارٮ۪ن ٲس، تٔمۍ کٔرۍ واریاہ غلام اَتہِ آزاد، مگر یہِ کٔر نہٕ تٔمۍ آزاد، یہِ کٔر امام حسینن پانہٕ آزاد۔ دوٚپنَس، نہ، وۄنۍ ژٕ ہٮ۪کَکھ نیٖرِتھ۔ دوٚپنَس، ژٕ ہٮ۪کَکھ نیٖرِتھ، ییٚتہِ عسکلٲنٕچ ٲس یہِ روزَن واجِنۍ، ژٕ ہٮ۪کَکھ وۄنۍ پَنُن وطن گٔژھِتھ۔ تہٕ اَسہِ زایہِ خوشی۔ دوٚپنَس، یا امام، بہٕ روزٕ ہا ییٚتہِ۔ مگر امام، یہِ شیٖرِنۍ کیٛاہ وَنان پنٛنِس آغس مظلوٗمِ کربلا؟ عزادارا، ییٚتہِ چھُوا؟ وٕچھِو ماے تہٕ محبت، یِتھ پٲٹھۍ أسۍ چھِ انتظارس کس؟ وقتہٕ کِس امام، امام زمان علیہ الصلوۃ والسلام۔ أسۍ چھِ دپان، امام کر دی دیٖدار، یعنی کٕہٕنۍ چھُنہٕ یژھان، کٕہٕنۍ دوستدار یُس واقعاً امام سُنٛد دوستدار آسہِ، واقعاً آسہِ امام زین العابدین علیہ السلام مانن وول، سُہ دپہِ، بہٕ روزٕ امامن نِش دوٗر۔ نہ، کٕہٕنۍ چھُنہٕ یژھان۔ خدا کٔرِن اَسہِ سارنٕے امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تاجیٖر۔ اَسہِ کٔرِن تُہنٛدٮ۪ن انصارن سۭتۍ محشوٗر۔ مگر کیٛاہ وَنان یہِ دوستدار وۄنۍ؟ امام یہِ چھَنہٕ ہٮ۪وان اَتہِ نیرٕنۍ۔ مگر امام چھُ دَپان، نہ، وۄنۍ آیہِ گرس منٛز، سُہ ہیٚکہِ نیٖرِتھ تہِ وۄنۍ۔ دَپان چھُ، یا امام، بہٕ ہٮ۪کہٕ تۄہہِ بغٲر روٗزِتھ؟ مگر کٕہٕنۍ ہیٚکہِ نہٕ امامس بغٲر روٗزِتھ۔ یہِ گژھِ آسُن أمِس رٲبطہٕ امامس سۭتۍ۔ مگر یہِ دوستدار باے کیٛاہ وَنان پننِس آغس امام حسین؟ ہے، رَٹھ نزدیٖک تاجہِ بس، مےٚ ما پوٚک کینٛہہ، أمِس سۭتۍ دِمو یاد۔ آغ میانیو، فدا لگے آغ میانیو، گژھم تلخی تُہنٛز دوٗری، گژھم تلخی تُہنٛز دوٗری۔ عزادارانِ سیدی، سُہ کِتھ پٲٹھۍ چھُ باسان؟ یہِ چھَنہٕ ہٮ۪وان اِمامَس نِش دوٗر۔ آغ میانیو، وَن سا چون دوٗرٮ۪ر زر آغ میانیو، گژھم تلخی۔ سٲری ہیٚیِو پردوان، یا امام شیٖرِن چھُم ناو، یا امام۔ امام حسینس گرس منٛز أمِس دوستدار باے۔ فدا لگے آغ میانیو، گژھم تلخی۔ یا امام، بہٕ ہٮ۪کہٕ ژےٚ بغٲر روٗزِتھ؟ اکھ، بہٕ ہٮ۪کہٕ برونٛٹھ تہِ ژےٚ بغٲر کٔرِتھ۔ یا امام، بہٕ روزٕ ہا ییٚتہِ، بہٕ کرٕ تُہٕنٛز خدمت۔ فدا لگے آغ میانیو، گژھم تلخی۔ یا امام، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ روٗزِتھ تہٕ مگر امامن ووٚنُس، دوٚپنس، ژٕ ہٮ۪ککھ وۄنۍ پنُن وطن نیٖرِتھ۔ دپان، زٲپانس کھٔژ یہِ شیٖرِنۍ۔ رژھا گٔے امامس نِش، رژھا نہ دوٗر۔ اِمامَن دیُتُس اِجازت، دوٚپنَس، "گژھ وۄنۍ خۄدایَس حوالہٕ، ژےٚ کٔرٕتھ واریاہ خدمت۔" دوٚپنَس، "یا اِمام، بہٕ کَرٕ ہا ییٚتہِ، مےٚ نے کٔر نہٕ وۄنۍ یۄس تۄہہِ مےٚ خدمت ٲس کَرٕنۍ، سۄ کٔر نہٕ مےٚ وُنہِ۔" اِمامَن دوٚپُس، "ژٕ ہٮ۪کَکھ وۄنۍ پَنُن وطن گٔژھِتھ۔" عزادارو کَن دِتھ بوٗزِ، یَس وَدُن یی سُہ ؤسۍ زِ۔ دوٚپنَس، "یا اِمام، بہٕ کَرو تۄہہِ خدمت۔" دوٚپنَس، "ییٚلہِ ژےٚ خدمتٕے وۄنۍ کَرٕنۍ چھے، أسۍ یِمو توٗرۍ، ژٕ ہٮ۪کَکھ اَسہِ تٔتھۍ خدمت۔" ییٚتہِ یہِ روزَن واجٮ۪ن ٲس، عزادار، ییٚتہِ روزَن واجٮ۪ن ٲس، دوٚپنَس، "یا اِمام، یا اِمام، تُہۍ ہیٚکوا؟" دوٚپنَس، "أسۍ یِموے۔" ییٚلہِ یہِ زٲو پانَس کھٔژ، اِمام چھُ صادق کول پٔژھۍ یور، دوٚپنَس، "یا اِمام، بادشاہ۔" دوٚپنَس، "بہٕ چھَسے شیٖرِنۍ بادشاہ کران، بہٕ یِمَے ژےٚ تور۔" مگر دوزار باے شیٖرِنۍ ووٚنُس، "یا اِمام، تیٚلہِ أنۍ زٮ۪ن جنابِ زینب۔" یا اِمام، جنابِ عباس علیہ الصلوۃ والسلام کٔرۍزٮ۪ن سۭتۍ۔ کٔرٕن نہٕ رۄخصت۔ یُتھُے پنُن وطن عسقلان وٲژ یہِ دوزار باے، اَتہِ کِس بادشاہس گوٚو کنن، دوٚپہس، "کۄس تام خوٗبصوٗرت پری چھِ آمٕژ یور، أمِس چھُ ناو شیٖرِنۍ۔" أمۍ سوٗز پیغام أمِس، مرثی چھِ واریاہ طویٖل، اَتھ لَگَن 2-3 گٲنٛٹہٕ، مگر تیوٗت چھُنہٕ وقت کِہیٖنۍ، معٲفی چھُس یَژھان۔ دوٚپنَس، بہتریٖن خوٗبصوٗرت چھِ اَکھ آمٕژ، أمۍ سوٗز پیغام أمِس، بہٕ کَرٕ أمِس سۭتۍ نِکاح۔ یہِ اوس نہٕ مُسلمان کینٛہہ، أمۍ سوٗز شیٖرِنۍ أمِس پیغام، دوٚپُس، بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ خانٛدر کٔرِتھ، کیٛازِ مےٚ چھِ جنابِ زہرا سٕنٛدِس گرس منٛز تربیت گٔمٕژ۔ أمۍ سوٗز یورٕ پیغام، بہٕ ہا اَنہٕ ایٖمان، بہٕ پھیرٕ مُسلمان۔ دوٚپنَس، تیٚلہِ چھُنہٕ کٕہٕنۍ مُشکِل۔ دَپان، یُتھُے یِمو خانٛدرا وانٛدرا کوٚر، مگر أمۍ تھوٚو اَتھ نِکاحَس منٛز، اَتھ اوس تھوٚومُت شرط۔ دوٚپنَس، میٛٲنۍ گرٕ چھِ کینٛہہ مہمان یِنہٕ وٲلۍ۔ دوٚپنَس، تِم کَرِ؟ دوٚپنَس، اِمامَن چھُ وعدٕ دیُتمُت، مگر یہِ اِمام یی ضروٗر میون گرٕ۔ مگر یہِ کال گژھان گژھان گٔے 24 ؤری۔ عزادارو وٕچھِو، اِمامَس کیُتھ اِنتظار چھِ کران۔ یہِ کال گژھان گژھان گٔے 24 ؤرِین ٲس آغس اِمام حُسینَس اِنتظارَس۔ پَتہٕ ٲس نٮ۪مازِ پیشن دِگر پَران، أتھۍ وَتہِ پٮ۪ٹھ نیران، یَپٲرۍ وَتھ ٲس عسکرَن تہِ رَلان۔ مگر فریاد اَتہِ ییٚلہِ 24 ؤری گٔے، کیٛاہ فریاد چھِ؟ ودان بس انتظارس چھسے آگے۔ کیٛاہ چھِ دوزار باے کران؟ ٲس راتھ دۄہ ودان۔ خداے شاہ حسینُن بُتھ مےٚ ہاو، خداے شاہ۔ یا امام اوس راتھ چٲنِس انتظارس چھس آگ میانیو۔ بس، بس، بلاے لگے زُکن ووٚنُے، بس، بس، پنُن جان ووٚنُے۔ خدا اَسہِ کر ییٚمی ؤری امام حسین علیہ السلام والسلام سٕنٛز زیارت نصیب۔ آمین۔ یہِ چھُ تمنا خدایا توٚتام نِزِ نہٕ ییٚمہِ دُنیا۔ خدایا یوٚتام اَسہِ کرکھ جناب زینب سٕنٛز زیارت نصیب۔ آمین۔ بس خدایا لوٚگُن مےٚ لوٚگُن ٹایم، بس کیٛاہ کرو۔ وقتٕچ تنگی۔ مگر عزادارانِ سید شہدا، یہِ دود واتہِ 24 ؤرین انتظار۔ أتھۍ وتہِ پٮ۪ٹھ، أتھۍ وتہِ پٮ۪ٹھ کران آغس امام حسینس انتظارس۔ مگر أمِس ما چھِ پتہ، ییٚلہِ بہٕ امام حسینہِ گرِ درٛایس، یِمن 24 ؤرین پتہٕ کُس طوٗفانا گوٚو کربلاہس منٛز، کِتھ پٲٹھۍ آے زنجیٖر تہٕ زولان کرنہٕ کربلہٕ کِس امام زین العابدین علیہ الصلوۃ والسلامس، کِتھ پٲٹھۍ آو سر کرنہٕ جدا مظلومِ کربلا امام حسینس۔ تِمے سر آیہِ تھدٮ۪ن نٲزن پٮ۪ٹھ کھالنہٕ، تِمے سر آیہِ کُلِس آویزان تھاونہٕ۔ گرٕ آو امام حسینُن سر کوٗرۍ سٕنٛدِس تنوٗرس منٛز تھاونہٕ۔ یِم مُصیٖبت آیہِ سٲری امام زین العابدین علیہ السلام۔ یِم مُصیٖبت آیہِ جناب زینب کبریٰ سلام اللہ علیہا۔ مگر ییٚمہِ ساتہٕ خۭمہٕ نار آو گنٛڈنہٕ، امام زین العابدین، جناب زینبن ووٚن پننِس بیمارس، یا امام، اَسہِ چھا ییٚتھۍ منٛز دَزُن کِنہٕ اَسہِ چھُ یہِ؟ امام چھُ فرماوان، ییٚمِس یپٲرۍ وَتھ یِیہِ، مگر شُمُر آو تٲزیان چھُ لایق امام زین العابدین علیہ السلام۔ فقیرا، دِکھ نا سوٗر امام حسین ناو۔ یاد کٔرۍزیو بیمارِ کربلس منٛز أسیٖری۔ یُس بیمار آسہِ، بہٕ دِمہٕ نہٕ قسم، پننہِ جایہِ تھٲوِ تعظیٖم، امام زین العابدین سٕنٛز أسیٖری کَرِ یاد۔ دوٚپنس، 18 باین تمام کوٚرتھم ظٲلمو۔ ییٚمہِ ساتہٕ تٲزیان ٲسۍ امام زین العابدین علیہ الصلوۃ والسلامس لایان، جناب زینبن کیٛاہ ووٚن ییٚمِس ظٲلمس؟ دوٚپنس، متو دِ۔ أمۍ چھُ ژوٚنمُت۔ ییٚمہِ ساتہٕ یِہوٚے سر امام حسین علیہ الصلوۃ والسلام یِمن نٲزن پٮ۪ٹھ سوار کٔرِکھ، مگر امام حسین سر چھُنہٕ برونٛٹھ کُن پکان۔ بس، بس، بس۔ کربلا سٕنٛدِ دۄکھٕ لد پانو۔